የዱንያው ቀሽ ወማጣውል ጉሩር የዱንያው ቀሽ ይሽን ቀጣን ተስኪን ተእትሚናን ሄካ አይመስ እንሳንስ ዲት ዩሲድ አባንቹ ቡቹስ ዱንያ ሰንደርሽ ጋራ በልክቹ ኦሽነ ይዶራን እምስቲምን ከፊያትን ህን ሳምነ ፒያማ ካሩን ይሽን ዳባን ይሽን ኦሽኪን ይሽሚያኒ ከድር ተክሊፍ ይሽሚያኒ ከድር አዝመይሽ ይሽሚያኒ ከድር ሙሲበት እስሌ ሱቁስ ኦሽች የሚ ኦሽ ፓት ኢንሳንስ ተክሊፍን ህን ሳምነ ፒካሩን ያታክ ኢንቲሃስ ያታክ ዛዋላስ ዲሽ ካራ ባያን قرآن مجید کی اس یہ دنیاوی زندگی چھے اہ دنیاوی زندگی اندر چھونے توی آزاد کیں آزاد گو توی چھنے نگیٹیو لیبرٹی حاصل کیں توی یا پر خوش گیست تا پر پکیو بلکی چھو توی اکیس مسلم طرز فکر تحت پنی زندگی ہوند شب روز گزارو تو چھو ات زندگی اندر پنن امام تہ پنن قائد تسلیم کرن جناب رسول اکرم صلی اللہ علیہ وسلم یمن پت پت پکت میلو تو ہی کامیابی اور یمن ہز نافرمانی کریو ناکامی چھو تہند مقدر تی چھو ونان کہ یت دنیا س اندر ونحن فی ھذا الاختبار مراقبون یسی زندگی ہند امتحان چھو یہ ٹیسٹ آف لائف ات زندگی ہندس امتحانس اندر اس مراقب مراقب گو اس پہ نظر اس پہ کیمرا لگت یت کیمراہس انتہائی واضح چشم اس کیمرا سنس اکس اکس چیز نوٹ کرا اور ریکارڈ کرا تکیاز قرآن مجید بیان کرا وَإِنَّ عَلَيْكُمْ لَحَافِظِينَ اے انسانو تو اچھو نظر تھاون ویل نظر تھیت تو اچھو اکس کیمرے کے زدس اندر کرامن کاتبین تو اچھو کرامن کاتبین دچھن تی کھوئر تو ہنس اخ اخ عمل نوٹ کران یعلمون ما تفعلون تم چھ تہ سوری زانان لکھان ریکارڈ کران یہ کیسا تھی کران چھو یعنی اے انسان یل چھوک نہ ثہ تمش کران بیان علماء کرام دپان اے خدائے سند ٹاٹھ بند ان من الشقاء الواضح والخسارۃ الفادح ان یذل اہتمام الانسان منصبا علی ھذہ الدنیا وزخارفہا کہ ساروی کھوت بوڑ خسار ساروی کھوت بوڑ گاٹ چھو تمس انسانس یس انسان یت دنیاس یم کی زینتس یم کی ترقی یم کس بجرس پت لگت پنن اصل آخرتک سرمایہ چھو ام نش محروم گسان ام نش غفل گسان ات نظر انداز کران ات اگنور کران یہ ہسا چھ دنیاک ساروی کھوت بوڑ تاون زد انسان تکیاز اس دنیاک بجر تو تفوق یہ حقیقی بجر کی یہ دوخ اس دنیاک جاہ و حشمت یہ ساری جاہ و حشمت دوخ بقول اقبال جادی عظمت کی گویا آخری منزل ہے موت کوتاہ تسن بوڑ بادشاہ یل سہ تمو علامہ اقبال علیہ رحمہ حیدر آباد کیو تمو شہزادو بلو دوپس یہ دسا سنس ات محلس پہ نظر اور ام پت نیوک تت قبرستانس کن یت قبرستانس اندر تہند تم بڑ بڑ بادشاہ بڑ بب پر بڑ بب دفن اس پت کرنوک تت قبرستانس تہ دورا وورا پت اس علامہ اقبالس یہ خیال یوان تاریخس پہ اسس نظر اخ دہا اس یمن بادشاہ ہند دب دب دنیا پہ یم حکومت کران آز چھس بہو انسان یمس دنیاوی اعتبار زیادہ قوت حاصل کی بت چھس یہندس قبرستانس پیٹھ پکان مگر اوڑ چھن آوازا یوان آز چھن سہ یہند دب دب سہ چھ زمینس اندر دفن
قبر کی ظلمت میں ہے، ان آفتابوں کی چمک دپان آز قبر ہندس ان گٹس اندر یم اکہ دہ دنیا روشن اس کر دنیا دپان تہند بادشاہ تہند حکمران آز قبر بوس کر رب العالمین ان گٹس اندر چھ اور یوس تم لوک جن سے ڈرتا تھا زوال دپان انسان اس باسان کہ زہن ہک نمن اہندس ات بادشاہ زوال یت یہ بادشاہ ہک نہن تہ ختم گھت آج یہ بادشاہ تہ درگو تیس دپان کہ جادے عظمت کی گویا آخری منزل ہیں گور یہ یوت یہ بجر ات بجرس آخری منزل دنیا اندر قبر یل سے یہ آخرس پہ ساڑی ہن یہ بوڑ انسان کت اہند دب دبے اس اہند آخری منزل تو اہند آخری ایڈرس تو عنوان اگر ذہ زان آسی سہ میلی ذہ اہذ قبر پہ فلان سن قبر ہسا چھ